السلام علیکم ورحمۃ اللہ وبرکاتہ بہٕ فردوس باغندری حال حالے ایل ڈی ہسپتال سری نگرس اندر یُس زن دردناک حٲدثہٕ پیش آو تٔتھۍ متعلق چھُ میون أزیُک نوٚو کلام ییٚمیُک عنوان چھُ طبیٖبو پانہٕ تہِ بوٗزِو بیٚیہِ واتنٲیِو باقین تام کٔمۍ پرنووُکھ یِژھ ہِش کِتاب طبیٖبو کٔمۍ پرنووُکھ یِژھ ہِش کِتاب طبیٖبو غریٖبن ہُنٛد ما چھُ اتھ منٛز حساب طبیٖبو ژٕ چھُکھ طبیٖب قومُک خدمت گار ژٕ چھُکھ طبیٖب قومُک خدمت گار آسکھتے مدتس چھُے پروردگار مگر پانہٕ کوٚرُتھ یہِ منصب خراب طبیٖبو کٔمۍ پرنووُکھ یِژھ ہِش کِتاب طبیٖبو گوٚوٕے ما اثر ماجہِ ہُنٛد فریاد بوٗزِتھ گوٚوٕے ما اثر ماجہِ ہُنٛد فریاد بوٗزِتھ ما دِتتھکھ قرار داد بے داد بوٗزِتھ أچھن کیٛازِ وولُتھ یُتھ حجاب طبیٖبو کٔمۍ پرنووُکھ یِژھ ہِش کِتاب طبیٖبو برٛنزِس أکِس اگر اِنسٲنی کِردار ہایوتھ برٛنزِس أکِس اگر اِنسٲنی کِردار ہایوتھ مایہِ محبتُک گُفتار بایوتھ اڈٕ پھوٚل ما گژھِ ہے گۄلاب طبیٖبو کٔمۍ پرنووُکھ یِژھ ہِش کِتاب طبیٖبو ژٕ چھُکھ خٲدِم نِکٮ۪نتے بجن زٲژن ژٕ چھُکھ خٲدِم نِکٮ۪نتے بجن زٲژن شوٗبہی ما دکہٕ دِنۍ لاچار بٲژن منٛزٕ وتہِ لوٗسُکھ آفتاب طبیٖبو کٔمۍ پرنووُکھ یِژھ ہِش کِتاب طبیٖبو فردوس سٕنٛدِس آلوس وارٕ کن تھاو فردوس سٕنٛدِس آلوس وارٕ کن تھاو قبر روزِ محشرُک مٲدان یاد تھاو پننِس ظُلمس ییٚلہِ ہیٚیہِ حساب طبیٖبو کٔمۍ پرنووُکھ یِژھ ہِش کِتاب طبیٖبو